نرے سواگت، ویلکم، ہوننگ چھُسے ییٚتھۍ چینلن منٛز۔ گۄڈٕ وَن تہٕ مےٚ، یہِ اَلہٕ بیول کَتہِ چھُسے اوٚنمُت؟ یہِ چھُ ییٚمِس ہیوٗ۔ آستوے کانی کانی جنگنوے، آستوے قدم سے تراتوے کھاستو۔ أمِس اوس بٕڈبب ژھانڈُن، سُہ کھالہِ ہس تشریف چہِ ٹوٗکرِ ورم۔ بوبہٕ کیٛاہ کری؟ مست جوک مارا رے۔ اسہِ پزن أمِس تعریف کرُن، کیازِ کہِ سیوٚد چھُ یہِ گرٛٮ۪دٕ سٕنٛدۍ پٲٹھۍ نژان۔ أمِس چھِ مےٚ باسان ییٚمِس کٹہٕ سٕنٛدۍ پٲٹھۍ ۂٹِس پٮ۪ٹھ تھۄکھ پھسیمٕژ۔ ارے اتنی گالیاں سن کے یہ جی ہی نہیں سکتا۔ یہِ الہٕ بیول یوٗتاہ دۄیہِ خٲر بوٗزِتھ گژھِ ہا یہِ وۄٹٕج گژھُن۔ گۄڈٕ وَن تہٕ سے ما چھُ یہِ پُج دُکانَس پٮ۪ٹھ لیوٗکھمُت؟ سے اوس یہِ کلہٕ ڈوٚمنہِ منٛز برُن۔ کیا بولا تو نے؟ سے اوس یہِ کلہٕ ڈوٚمنہِ منٛز برُن یُتھ لیکھنس پٮ۪ٹھ۔ یہ بڑی اچھی بات کہی آپ۔ ہینگل والی ہینگو سۭتۍ شرٛاکل والی یوٚتُے ژَلکھ توٚتُے دورِ میون ڈُلہٕ پل۔ مےٚ چھُ باسان أمِس چھُ کسٲے شُش غدوٗد دِوان ژھٹسس خٲطرٕ، اوے چھُ أمۍ تِمن خٲطرٕ یہِ لیوٗکھمُت۔ اچھا۔ یِمن کٔرِو تعریف، اسہِ اسناونہٕ خٲطرٕ بیٖٹھۍ یِم ہوٗنۍ گٕسس پٮ۪ٹھ۔ سٲرسٕے ویڈیوس منٛز اوس بوبے بوبے کران، مگر لاسٹس پٮ۪ٹھ گوٚوُس بٕڈبب پرٛٮ۪کس۔ نِمڈا، ڈوزرس ٹیلمی، ہر تبوش کرٛاک اوٚیکنِم بوملا۔